بِہِتھ پانہٕ سُہ سردار۔ آ نبیا یتھ جایہِ بِہِتھ پانہٕ سُہ سر۔ تلہ چشمہٕ کٔرِو 2 منٹن بند، میانہِ جوانا، میانہِ بزرگا، 2 منٹن کر چشمہٕ بند۔ ژٕ زان پنُن پان، بہٕ چھُس روضہ پاکس پٮ۪ٹھ کھڑا۔ سُے ذہنس منٛز ان سُے خیال، 2 منٹن کر چشمہٕ بند۔ یہِ زندگی نا پوشی میانہِ جوانا، نبی نبی کر۔ اگر ژےٚ قبرِ منٛز ضروٗرت چھُے نبی، اگر دُنیاہس منٛز ضروٗرت چھُے نبی، تیٚلہِ ژھانڈ أسۍ۔ دوٚپُس، یتھ جایہِ بِہِتھ پانہٕ سُہ سردار واہ واہ، نعت خوانن کمہِ انداز للنو، یتھ جایہِ بِہِتھ پانہٕ سُہ سردار لگیا چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یار یا أسۍ پران شامن ییٚلہِ شۄنٛگان آسٮ۪کھ، چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یار تمہِ نوٗر روشن گٔے درو دیوار۔ حیات نبیہ کر تہٕ یہِ جماعت مالا مال، از کرُن یہِ جماعت منور۔ یا رسول اللہ، دِتھ پنُن دیٖدار، یِمن لولہٕ والٮ۪ن دِ دیٖدار، یِمن عاشقن دِ دیٖدار، یِمن طلبگارن دیٖدار۔ حیات نبی سٲنِس عیالس لاگ نہٕ شوٗب، یتھ مجلس نارس گُلزار۔ اے مولا، یا اللہ، یا کریم، یا ستار، یا غفار۔ اے رحمان رحیم خدایہِ، از نبی سٕنٛدِ پاس یتھ علاقس یٲری، از تراو نزول رحمت باران، عرش گاگا تراو نزول رحمت باران۔ از یہِ مجلس مالا مال، یِہنٛدۍ یِم بٮ۪مار ٲسۍ تِمن شفا، یِم یتھ گامس علاقس منٛز بٮ۪مار تِمن شفا، یِمو پنُن نذران دیُت، ییٚمۍ محمد مقبول شیخ صٲبن دِتۍ 1100 أمِس بٲے سٕنٛدِ نٲوۍ دُعا کرنہٕ باپتھ۔ علی کاکن دِتۍ ٲدۍ 500 مٲلۍ تٔمۍ سٕنٛدۍ۔ یہِ شمیٖم احمد پننِس فرزند سٕنٛدِ باپتھ دیُتُن مسجد پاکس تہِ دارالعلومس تہِ نذر و نیاز۔ پروردگارا، یِمن دۄشوٕنی بٮ۪مارن شفا، عالمہٕ کٮ۪ن بٮ۪مارن شفا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ اے شفاعت دِوَن والہِ خدایہِ، یِم بٮ۪مار تِمن شفا، یِم بٮ۪مار تِمن شفا، یِم ہسپتالن منٛز بٮ۪مار تِمن شفا۔ از قرض دارن قرضس ادا، مرض دارن مرضن شفا۔ از کورِ مالٮ۪ن پردٕ پوشی، عیال بارن یٲری، یتھ جماعتس یٲری، یِمن میانٮ۪ن بزرگن یٲری، یِمن جوانن دستگیری۔ یا اللہ، یِم چھِ قدر کران اسہِ۔ یا اللہ، یِہنٛدِس عیالس قدر۔ خدایا، یتھ علاقس قدر۔ یا اللہ، یِہنٛدۍ خانہٕ آباد، یِہنٛز کورِ آباد، یِہنٛدۍ جوان آباد، یِمن ہاو عیالُک بہار۔ بے اولادن اولاد، مولا، بے اولادن اولاد، یِم زیر نظر بے اولاد تِمن اولاد، یِمن سوٗزِتھ تِمن ہاو بہار۔ یِنہٕ وول شبِ معراج اوٚنمے وسیٖل، عرس مبارک خواجہ اجمیری اوٚنمے وسیٖل، یتھ جماعتس یٲری، حاضرن ہٕنٛدۍ خانہٕ آباد، یا اللہ سٲنۍ خانہٕ آباد، یا اللہ کر نارس گُلزار، أسۍ چھِ طلبگار، کر تہٕ نارس گُلزار، واتناو تہٕ بیت اللہ، واتناو مدینہ منورہ، یا اللہ بیٚیہِ چھِ منگان سانٮ۪ن اسلافن مغفرت، کُل متانِ محمدس مغفرت، جدن اجدادن مغفرت، یِمن مول موج درٛامُت تِمن مغفرت، بوے بیٚنہِ درٛامُت تِمن مغفرت، یار دوست درٛٲمٕتۍ تِمن مغفرت، سٲنِس طالب علم مختار احمدس مغفرت، کُل متانِ محمدس سان، یا اللہ کُل متانِ محمدس سان، قاضی نثارٕنۍ شہادت قبول، قاضی غلام محمدس مغفرت، قاضی امان اللہس مغفرت، یا اللہ مولانا مشتاق احمد خان صٲبس مغفرت، سید محمد اشرف اندرابی صٲبس مغفرت، فقیر قلندر قادر صٲب آلہ پور سُنٛد درجہ بلند، فقیر زوٗن صٲب دارم دور سُنٛد درجہ بلند، یِم تہِ فقیر خدا تِہنٛدۍ درجہ بلند، تمام عالمن ہٕنٛدۍ درجہ بلند، اعلیٰ حضرت سٕنٛز قبر پر نور، اختر رضا صٲبٕنۍ قبر پر نور، ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت، حٲضرو منٛز یس تہِ مول موج درٛامُت تِمن مغفرت، بوے بیٚنہِ درٛامُت تِمن مغفرت، یا